السلام علیکم۔ مٲہِر چھِ وَنان کہِ اگرے دالچیٖنَس پاوڈر یی بَناونہٕ، سۭتۍ یِیَس أدرَکھ ترٛاونہٕ، بیٚیہِ لیوٚمب تہٕ بیٚیہِ میتھِ بیول۔ اگرے اَتھ ترٛیش یا قہوٕ یی بَناونہٕ، پَتہٕ صُبحَس ژھٔٹسٕے میٛادَس پٮ۪ٹھ فجرٕ برٛونٛہہ یی یہِ چَنہٕ، ییٚمِس تہِ فیٹی لِور آسہِ، تٔمِس واتہِ فٲیدٕ۔ تہٕ أسۍ تہِ بَناوو یہِ ترٛیش یا قہوٕ۔ مےٚ چھِ کترِوٮ۪ن بانَن منٛز نِمٕتۍ کینٛہہ یِم مصالہٕ۔ مےٚ چھِ نِمژٕ یِم زٕ دالچیٖن پٔترِ تہٕ دۄن دالچیٖن پٔترٮ۪ن چھِ مےٚ بنوومُت پاوڈر۔ یہِ دوٚگ مےٚ گۄڈٕنٮ۪تھ نیامہِ منٛز تہٕ بنوومَس پاوڈر۔ تہٕ بیٚیہِ چھِ مےٚ نِمُت یہِ أدرَکھ پیوٗنٛت۔ أدرَکھ نِیِو تُہۍ پننہِ حساب۔ تہٕ بیٚیہِ چھِ مےٚ یہِ اَکھ لیوٚمب، اَتھ چھُ مےٚ رَس کوٚڑمُت یَتھ کَولہِ منٛز۔ تہٕ بیٚیہِ چھِ بیٚیِس کَولہِ منٛز یہِ میتھِ بیول۔ میتھِ بیول چھِ مےٚ نیوٗمُت 1.5 چمچہٕ۔ تہٕ یِمنٕے سارنٕے مصالن بناوو أسۍ أزیُک یہِ ترٛیش یا قہوٕ۔ مےٚ تھوٚو گیسَس پٮ۪ٹھ یہِ پٔتلہٕ تہٕ اَتھ منٛز ترٛاوٕ بہٕ میٖژٕ کٔرِتھ ییٚمہِ کترِو وارِ سۭتۍ یہِ آب۔ یَتھ منٛز چھِ واتان اوٚڑ لیٖٹر۔ گۄڈٕنٮ۪تھ ترٛاوٕ بہٕ یَتھ اوٚڑ لیٖٹر ییٚمہِ سۭتۍ، پَتہٕ ترٛاوَس بیٚیہِ اوٚڑ لیٖٹر۔ مطلب، مےٚ نیوٗ یَتھ پٔتلَس منٛز 1 لیٖٹر آب۔ تہٕ 1 لیٖٹرَس آبَس منٛز ترٛاوٕ بہٕ گۄڈٕنٮ۪تھ یہِ میتھِ بیول، بیٚیہِ ترٛاوہوس یہِ دالچیٖن پاوڈر تہِ اوٗرۍ۔ یِم بہٕ مصالہٕ استعمال چھُس کران، یِمن چھِ واریاہ ہیلتھ بینِفٹس۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ یہِ أدرَکھ تہِ نیُک نیُک کٔرِتھ۔ شرٛاپہٕ سۭتۍ کوٚر مےٚ أدرَکَس نیُک نیُک دٮ۪ل تُلِتھ تہٕ ترٛٲو مےٚ یہِ اوٗرۍ۔ تہٕ اَمہِ پَتہٕ تھاوو أسۍ گیس لوٚتُے تہٕ یہِ کَرہون أسۍ گرم۔ یُتھُے تۄہہِ باسِوٕ کہِ یَتھ ہیٚژٕن گرٛٮ۪کھ یِنۍ، أسۍ تھاوو گیس بنٛد کٔرِتھ تَلہٕ۔ تہٕ اَتھ چھُ نیران اَمہِ سۭتۍ یہِ شِرٕ۔ تہٕ وۄنۍ چھُ اَسہِ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ تھاوُن تہٕ تھاوو أسۍ وۄنۍ یہِ راتَس یِتھَے کٔنۍ۔ صُبحٲے ییٚلہِ أسۍ سَکلہِ وۄتھو تہٕ یَتھ کَڑو أسۍ پھیٛار، مطلب چونچہِ سۭتۍ تُلو أسۍ یہِ تھوٚد، پَتہٕ ترٛاوو بۄن کُن یوٗت کال یَتھ پوٚژھ نیرِ۔ یِتھ کٔنۍ أسۍ چایہِ چھِ پھیٛار کَڑان، یِتھَے کٔنۍ کَڑو أسۍ یَتھ تہِ۔ تہٕ اَمہِ سۭتۍ چھُ یہِ مصالہٕ یَتھ آبَس سۭتۍ پوٗرٕ پٲٹھۍ رَلان۔ تہٕ یُس یہِ بیول چھُ، یہِ چھُ آسان ہُنیومُت۔ یَتھ شِرٕ بٔنِتھ چھِ مےٚ یہِ وٲر تہٕ ییٚتھۍ وارِ منٛز پھِرو أسۍ یہِ۔ وارِ پٮ۪ٹھ تھٲو مےٚ یہِ چھٲنۍ تہٕ أتھۍ پٮ۪ٹھ ترٛاوٕ بہٕ ییٚمے چایہِ چونچہِ سۭتۍ یہِ چونچہ چونچہ، یوٗت کال یہِ فُل یِیہِ۔ تہٕ یُس یہِ بیول چھُ، سُہ روزِ ییٚتھۍ چھانہِ منٛزٕے۔ وٕچھِو حظ، تُہۍ چھِو وٕچھان، یہِ چھُ وۄزُل ہیوٗ گوٚمُت تہٕ یہِ چھُ واریاہ دوا آسان۔ تہٕ أسۍ تہِ چھِ چٮ۪وان یہِ صُبحٲے صُبحٲے سَکلی میٛادَس تہٕ واریاہ فٲیدٕ چھُ واتان۔ تُہۍ تہِ بَنٲیِو تہٕ تُہۍ تہِ چیٚیِو۔ تہٕ یُس یہِ بیول ہُریو اَسہِ، یہِ ترٛوو مےٚ بیٚیہِ یَتھ پٔتلَس منٛز۔ اَتھ ہٮ۪کو أسۍ بیٚیہِ رَسُل ہیوٗ آب ترٛٲیِتھ تہٕ تھٲیِتھ بیٚیہِ تہٕ پَتہٕ بیٚیہِ دۄہ چٮ۪تھ۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ یہِ لیوٚمب اَکھ تہِ اوٗرۍ۔ تہٕ تیار چھِ سٲنۍ أزِچ یہِ خاص ترٛیش یا قہوٕ، یُس أسۍ صُبحٲے صُبحٲے سَکلی میٛادَس چٮ۪مو۔ ییٚمِس تہِ فیٹی لِور گرٛیڈ A آسہِ، B آسہِ یا C آسہِ، تہٕ سُہ ہیٚکہِ صُبحٲے صُبحٲے چٮ۪تھ، تہٕ اِنشاء اللہ واتہِ واریاہ فٲیدٕ۔ وۄمید چھِ تۄہہِ آسنو یِم سٲنۍ ویٖڈیوز پَسنٛد یِوان، تہٕ تُہۍ ٲسۍزیو لیکھان کمنٹ سیکشنَس منٛز کَتہِ پٮ۪ٹھ چھُو تُہۍ وٕچھان تہٕ کِژھ چھو تۄہہِ باسان یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔